بسم اللہ الرحمن الرحیم۔ أزیُک سبق چھُ پٲنٛژمہِ جمٲژ ہٕنٛدٮ۪ن بچن خٲطرٕ۔ پٲنٛژمہِ ہٕنٛدۍ بچہِ کڑن پنٕنۍ کٲشِر کِتاب تہٕ صفہٕ نمبر 65 کڑن۔ تہٕ یہِ چھُ سون سبق نمبر 9، یَتھ ناو چھُ ہیرتھ۔ آز پرو أسۍ گوٚبرو ہیرتھ۔ ہیرتھ گٔے یِم زَن اَسہِ پٔنڈِتھ لُکھ ییٚتہِ روزان ٲسۍ، بَٹہٕ، یِمَن أسۍ وَنان ٲسۍ کٲشِرۍ پٲٹھۍ، تِہُنٛد اَکھ خاص دۄہ، بوٚڑ دۄہ چھِ تِم مَناوان، تَتھ چھُ ناو ہیرتھ۔ تہٕ ہیرتھ مُتعلِق چھُ سون أزیُک سبق۔ تُہۍ پٔرۍتو أزیُک ہیرتھ مُتعلِق، یہِ کِتھ پٲٹھۍ ٲسۍ یِم سٲنۍ یِم بَٹہٕ مَناوان تہٕ کیٛاہ چھُ۔ گۄڈٕنیُک تھٲیِو تُہۍ کِتابہِ، وٕچھِو سا، ڈوٗنۍ، گوجہِ، پھُٹرٲوِو، پوٗزا، 50، مُبارک، یَکھٕنۍ۔ تہٕ جوتی، اشفاق، ویٖر جی تہٕ صبا چھِ کمرس منٛز ٹی وی وٕچھان۔ جوتی ہٕنٛز ممی چھِ یِوان سارنٕے باپتھ ڈوٗنۍ ہٮ۪تھ۔ ممی، ہتو گۄڈٕ پھُٹرٲوِو ڈوٗنۍ، یہِ کھیٚیِو، کِنہٕ بہٕ دِمو گوجہِ کٔڑِتھ؟ ویٖر جی، اہنہِ آنٹی، ژٕ دِ، مےٚ ہے چھُ ٹی وی وٕچھنس لطف آمُت۔ جوتی، ژےٚ ہا چھُے صرف یہِ چھوٹا بھیم وٕچھنٕچ کل۔ سٲری پھُٹرٲوِو پنٕنۍ پنٕنۍ ڈوٗنۍ۔ سٲری ڈوٗنۍ پھُٹراوان تہٕ گوجہِ کھٮ۪وان۔ ممی، وٕچھ تہٕ کیٛاہ گوٚو جان؟ پنٕنۍ کٲم پزِ نا پننیو اتھو کرٕنۍ۔ یہِ ؤنِتھ چھُ سُہ کمرٕ منٛز نیران۔ پھر سے گوٚبرو پیج۔ اشفاق، یِم ڈوٗنۍ کیٛازِ أدٕرۍ؟ ویٖر جی، یِم ہا چھِ وزنٲومٕتۍ واریاہن دۄہن۔ صبا، آہ، بہٕ وَنے، ہیرژ دۄہ ترٛٲوۍ آنٹی گگرِ منٛز ڈوٗنۍ تہٕ سُہ ہٮ۪تھ ؤژھ یارٕبل۔ جوتی، پچھِ برونٛٹھ کٔر ممی گرناوے تہٕ ہیٚرِ بۄن لِوُن۔ اشفاق، الٲے، مےٚ چھُ ہیرژ سال کھٮ۪نے۔ ٹھٔہر، بہٕ وَنے آنٹی۔ صبا، ہیرژ خرٕچ تہِ مٔنٛگزِ بس۔ سارنٕے شُرٮ۪ن دِتُکھ نا ہیرژ خرٕچ؟ جوتی، نا اشفاقا، خرٕچ ہا چھُنَے مےٚ نِش تھوومُت۔ رٹھ سا، یہِ کیٛاہ چھُے؟ جوتی چھِ اشفاقس 50 رۄپیَن دِوان۔ اشفاق نوٹ رٔٹِتھ، صرف 50 رۄپیہِ۔ ویٖر جی، وٕچھ با، سارنٕے دِژٕکھ 50-50 رۄپیہِ، پنُن نوٹ ہاوان۔ صبا، رٔٹِو سا ڈوٗنۍ گوجہِ۔ سٲری چھِ گوجہِ کھٮ۪وان۔ جوتی، وۄنۍ گوٚو آز یوٗتُے ٹی وی وٕچھُن۔ ویٖر جی، نہ، مےٚ دِیِو چھوٹا بھیم وٕچھنہٕ۔ تہٕ أزیُک سبق گوٚو یوٚتام، تہٕ بیٚکِس لیسنس منٛز صُبحس مۄکلاوو انشاءاللہ أسۍ یِہَن۔ تہٕ ییٚمِکۍ یِم لفظ بیٚیہِ گوٚو اَکہِ ساتہٕ یاد کَرُن، اَتھ پٮ۪ٹھ تعلیٖم کَرٕنۍ، تہٕ باقٕے آز گوٚو ییٖژ۔